مول چھُکھ زِندَے، پراپرٹی چھَنہٕ تقسیٖم گٔمٕژ کِہیٖنۍ۔ شریعت چھُ اَتٮ۪ن وٕچھان کہِ اچھا، یِم الگ دُکاندٲری چھِ کران اکھ، مُلازمت چھِ کران بیٛاکھ، یِمن چھا پنُن کانٛہہ پونٛسہٕ الگ؟ اگر تِم سورُے آسن انان، تنخواہ آسہِ انان، دُکانٕچ آمدنی آسہِ انان، سُہ آسہِ کران مٲلِس حوالہٕ، صرف آسہِ جیب خرچ یوت چندس منٛز تھاوان، تیٚلہِ موبایل خرٕچ، بیٚیہِ گوٚژھ سکوٗٹرس تیٖل ترٛاوُن، گاڑِ تیٖل ترٛاوُن، سیوٚدُے کتھا، تیٚلہِ چھُنہٕ تِمن قربان لٲزِم۔ مگر اگر مٲلِس پتہ آسہِ، یتھ دُکانس پٮ۪ٹھ چھُ اکھ نیٚچوٗ بِہِتھ، أمِس چھِ واریاہ رۄپیہِ، تَتھ چھُنہٕ مُداخلت کران مول کِہیٖنۍ۔ بٲیِس تہِ چھِ پتہ کہِ اہن سا، أمِس تہِ چھِ رقم، مٲلۍ چھُ دُکان مٲنۍ تو ترٛوومُت فی الحال أمِسٕے، تٔمِس چھِ پنٕنۍ رقم تَتہِ۔ یِتھَے کٔنۍ چھُ ہُہ بیٛاکھ لٔڑکہٕ، یہِ چھِ پتہ کہِ یہِ چھُ تنخواہ اَنان، أڑ ہن چھُ دِوان مٲلِس، باقٕے چھُ تھاوان کَس نِش؟ پانَس نِش۔ تَتہِ چھُ تِمن وٕچھُن، اگر 30,000 تِہنٛدِس مِلکیتس منٛز آسن، تَمیُک معنی گوٚو مٲلِس چھُ گژھان قربان لٲزِم، جایدادُک مٲلِک چھُ۔ ییٚمِس نیٚچوِس گوٚو قربان لٲزِم اَمہِ موٗجوٗب، أمِس نِش چھُ نِصاب الگ، ییٚمِس نِش تہِ چھُ نِصاب الگ۔ گوٚو اَمیُک معنی یِمن گٔے ترٛےٚ قربان لٲزِم۔ مٲلِس گوٚو اکھ، یِمن دۄن گوٚو اکھ۔ بیٛاکھ اوس کران بِچور زٔمیٖندٲری، کیٛاہ؟ تٔمِس چھُنہٕ پونٛسا وونٛسا پانَس نِش کِہیٖنۍ۔ سُہ اوس زٔمیٖندٲری کران، یہِ کینٛژھا باغس آو، سُہ روٚٹ مٲلۍ۔ ہُمن دۄن نیٚچوٮ۪ن کھوٚت قربان، ییٚمِس أکِس کھوٚت نہٕ کِہیٖنۍ۔ یِتھَے کٔنۍ چھُ کُنہِ ساتہٕ مول چھُ آسان زِندَے، جویِنٹ فیملی چھِ آسان، یہِ کینٛژھا تِم اَنان زیٖنِتھ تہِ کران مٲلِس حوالہٕ، مگر اکھ بچہٕ چھُکھ نکھٕ وولمُت یا زٕ لٔڑکہٕ چھِ نکھٕ وٲلۍمٕتۍ۔ ییٚلہِ تِمو نکھٕ وٲلۍ تِم، یِم تِمن خاندارنہِ چھِ، تِکیٛازِ تِمن چھُ سۄن۔ چٲنۍ چھَنہٕ آز آسان کِہیٖنۍ سۄن، تِمن نِش چھُ نقد پونٛسہٕ تہِ۔ بیٚیہِ چھِ تِمن نِش یِم زائدہ ضروٗرت چیٖز، پنٕنۍ چیٖز، یِم تِم مٲلِک چھِ، شرعی اعتبار چھُ تِمن تہِ کھسان قربان۔ گوٚو، ییٚمِس نَس تہِ کھوٚت قربان، ییٚمِس نَس تہِ کھوٚت قربان، کیٛازِ أمِس چھِ مہرٕکۍ پونٛسہٕ تہِ موٗجوٗد، أمِس تہِ چھِ زیورات، لَچھِ وَدٮ۪ن رۄپیَن چھِ زیورات آسان، لَچھِ وَدٮ۪ن رۄپیَن۔ 10 10 لَچھَن، 5 5 لَچھَن، 6 6 لَچھَن چھِ زیورات موٗجوٗد آسان۔ یہِ چھِ شرعی اعتبار چھُ، ییٚمِس تہِ کھسان قربان، ییٚمِس تہِ کھسان قربان۔ نۄشَن دۄن، لٔڑکَن دۄن کھوٚت نہٕ کِہیٖنۍ۔ یہِ چھِ أمۍ پرٛٮ۪تھ کانٛہہ اِنسانَس پننہِ گَرٕچ کیفیت برونٛٹھ کُن اَنٕنۍ۔ تَمہِ پَتہٕ تٔمِس وٕچھُن کہِ میٲنِس گَرَس منٛز کٔمِس کٔمِس چھُ قربان لٲزِم گژھُن۔ سوال وۄنۍ چھِ گَرٕچ خاندارِنۍ، موج چھِ۔ تِم کٔرِو کِہیٖنۍ، بہٕ وَنہٕ پانَے۔ موج چھِ وۄنۍ گَرَس منٛز آسان۔ سوال، ماجہِ کھسیا قربان کِنہٕ نہٕ؟ اور عموماً برونٛٹھ ٲسۍ تھاوان ماجہِ اَتھی پونٛسہٕ، مُمکِن آز تِم آسن تھاوان کُنہِ کُنہِ جایہِ ماجہِ اَتھِ پونٛسہٕ۔ تہٕ پونٛسہٕ چھِ اَنان، سُہ چھُ کران حوالہٕ کٔمِس؟ ماجہِ۔ خاندار تہِ چھُ اَنان تہٕ کران حوالہٕ پننہِ خاندارنہِ۔ پتہٕ ییٚلہِ ضروٗرت پیٚیَس، پتہٕ چھُس دَپان، تَمہِ منٛز اَن فلٲنۍ اکھ بنڈل اَن یوٗرۍ۔ سۄ چھِ گژھان تہٕ اَنان پونٛسہٕ تٔمِس چندس۔ سوال چھُ، یِم رۄپیہِ سارے حوالہٕ أمِس چھِ ماجہِ، أمِس کھسہِ نا قربان؟ دَپان، أمِس کھسہِ نہٕ کِہیٖنۍ۔ کیٛازِ؟ أمِس چھُ منیجر، چھا؟ مٲلِک چھَنہٕ یہِ، گوٚو تٔمِس کھسہِ نہٕ کِہیٖنۍ۔ ہاں، اگر تٔمِس پَنُن سۄن آسہِ، یا تٔمِس آسہِ پَنٕنۍ آمدنی کینٛہہ، تٔمِس آسہِ رۄپیہِ تہِ موٗجوٗد، تٔمِس چھُ زکوٰۃ تہِ گژھان لٲزِم، تٔمِس چھُ قربان تہِ گژھان لٲزِم۔ گوٚو، ہُہ چھُ پننہِ نِصابُک مٲلِک، یہِ چھُ پننہِ نِصابُک مٲلِک۔ گوٚو، والد صٲبَس تہِ گوٚو لٲزِم، والدَس تہِ گوٚو لٲزِم۔ گوٚو، پرٛٮ۪تھ کانٛہہ اِنسان کَرِ غور کہِ میٲنِس گَرَس منٛز کۭتیٛاہ قربان چھِ لٲزِم گژھان۔ توے تھوٚو شریعتن، أنِو سا بوٚڑ چاروٲے تہِ۔ اوٚن بوٚڑ چاروٲے، ستن بدل وَسہِ نا، کٔژَن؟ مگر کٲشِرۍ چھِ وَنان، دَپان، ہے، اَکھ گوٚو خۄداے سٕنٛدِ خٲطرٕ۔ کٔژ؟ پَتہٕ کٔژ گوٚو؟ شےٚ۔ تَتھ چھُ جواب، یہِ چھُ سورُے خۄداے سٕنٛدِ خٲطرٕ۔ تیٚلہِ کَتہِ وَنے شریعت، یہِ ہسا چھُ ستو بدل؟ بلکہِ ستھ نفر چھِ أسۍ گٔنٛزراوٕنۍ، کہِ اَہن سا، یہِ گوٚو اَکھ، یہِ گوٚو بیٛاکھ، یہِ گوٚو بیٛاکھ۔ مگر گَرَس منٛز چھِ آسان کُنہِ ساتہٕ ژورَے قربان لٲزِم گژھان، تیٚلہِ کوٚت نِمو؟ فرموو، ترٛٮ۪ن چھُ تۄہہِ اختیار، اگر تُہۍ یِمن لۄکٹٮ۪ن بچن ہِنٛدۍ نٲوۍ قربان کٔرِو، ووٚتھ نکھٕ۔ اگر تۄہہِ پننٮ۪ن اسلافن تہٕ ارواحن یِم گُزریمٕتۍ آسن، تِہنٛدِ ناوِ اگر تُہۍ کٔرِو، ووٚتھ نکھٕ۔ تِہنٛدِ طرفہٕ گژھِ سُہ نفل، کیٛاہ گژھِ؟ اور یِم صاحبِ نصاب آسہِ، یِہنٛدِ طرفہٕ کیٛاہ گژھِ؟ فرض گژھِ ادا۔ اس لیے سٮ۪ٹھاہ سہل تہٕ آسان صوٗرت چھِ۔ کُنہِ ساتہٕ چھِ کران کٲم، تِم چھِ اَکے قربان کران۔ پرُس کوٚرُکھ ژھُنہٕ ڈُبۍ، دوٚپُکھ، یہِ ہسا گوٚو ٹاٹھنہِ طرفہٕ، یِہُس دوٚپُکھ، یہِ گوٚو ماجہِ ہِنٛدِ طرفہٕ۔ یا أڑۍ چھِ دَپان، یہِ گوٚو ٹٲٹھۍ سٕنٛدِ طرفہٕ، سُہ چھُ گُزریومُت۔ اس لیے گژھِ نہٕ تٔمۍ سُنٛد قربان ادا کینٛہہ۔ کیٛازِ؟ ییٚمِس ییٚمِس شریعتن قربان لٲزِم کوٚر، گۄڈٕ چھُ کرُن قربان تٔمِس۔ بہرحال، یِم چیٖز تھاوو أسۍ نظرن منٛز کہِ پننہِ گرٕچ حیثیت وٕچھو أسۍ، پننہِ گرٕچ حیثیت کیٛاہ چھِ۔ یِتھَے پٲٹھۍ چھِ جویِنٹ فیملی آسان، مول گُزریو۔ یُتھُے مول گُزریو، پتہٕ اگر تِم أکِس بٲیِس بناون خاندار، مگر خاندار بناونہٕ سۭتۍ ہیٚکہِ نہٕ سُہ سٲرنٕے مٲلِک بٔنِتھ۔ شرعی اعتبار چھِ تِم ژور بارٕنۍ آسن، ترٛےٚ بارٕنۍ آسن، تِم چھِ پننہِ پننہِ جایدادٕکۍ مٲلِک۔ البتہ انتظٲمی امور اعتبار بنوو تِمو اکھ زیُٹھ، سُہ أمِس قۄربان لٲزم گژھان۔ سوال، کۭتیاہ کٲلۍ؟ ؤری؟ نا، ؤری نہٕ بالکل کِہیٖنۍ۔ اگر عیٖذ دۄہ مول گُزرِ، کیٛاہ گُزرِ؟ گۄڈٕنِکہِ عیٖذ گُزریو مول۔ اوٚتام ٲس نہٕ لٔڑکن پٮ۪ٹھ قۄربٲنی لٲزم کِہیٖنۍ۔ کیٛازِ؟ رۄپیہِ آسہٕ سارے کَمہِ ناو؟ مٲلۍ سٕنٛدِ ناو۔ یُتھُے مٲلِس انتقال گوٚو، گۄڈٕنِچے عیٖذ یا دوٚیمہِ عیٖذ، ہُمن بارٮ۪ن پٮ۪ٹھ تہِ گژھِ قۄربان لٲزم۔ سوال کیٛازِ؟ وُنہِ چھِ پاس بُک ٹاٹھنے نٔے۔ شرعی اعتبار چھِ یکدم منتقل گژھان پراپرٹی کٕمن کُن؟ ورثاہن۔ حضرت مفتی تقی صاحب عثمانی، پاکستانٕکۍ مفتی اعظم چھِ تِم، تِمو چھُ واقعہ لیوٚکھمُت پنُن۔ کہِ مےٚ ہسا گُزریو والد صٲب، تہٕ ڈاکٹر صٲب ہسا آو مےٚ تعزیتس، ڈاکٹر عبدالحی صاحب عارفی رحمتہ اللہ علیہ۔ تِمن ٲس ژاس یِوان، ڈاکٹر صٲبس کیٛاہ ٲس یِوان؟ ژاسہِ ٹۄکھا ٹۄکھا۔ تہٕ مےٚ ییٚلہِ وُچھ أمِس ژاسہِ ٹۄکھا ٹۄکھا یِوان، تہٕ والد صٲبٕنۍ ژاسہِ بوتل ٲس، دوا بوتل أتھی۔ سۄ ٲس أڑ تٔمۍ چٔمٕژ تہٕ أڑ ٲس وُنہِ موٗجوٗدٕے۔ چھُنہ آسان پَتہٕ أڑ دوا موٗجوٗدٕے۔ تہٕ مےٚ أنۍ دوا بوتل۔ چوٗنٛکہِ ڈاکٹر عبدالحی صٲب عارفی اوس پیٖر، یہِ حظ یہِ مفتی تقی صٲبَس، دامت برکاتہم۔ مفتی تقی صٲب چھِ حیاتٕے۔ تہٕ مےٚ دوٚپُس، حضرت، تۄہہِ چھُو ژاسہِ ٹۄکھ یِوان، تہٕ یہِ دوا کھنٛڈ اَنہ چیٚیِو۔ پِلنٲومَس، تِمو فرموو، یہِ کٕہٕنٛز بوتل کیٛاہ؟ دوٚپُن، مےٚ دوٚپُس، ہتا، یہِ حظ چھُ والد صٲبٕنۍ۔